حضرت زہراہس آو دروازس نار۔ ونہٕ نہٕ، ونہٕ نہٕ مصیبت۔ ونہٕ نہٕ، مگر ونٕنۍ چھِم۔ کیازِ؟ امام صادق علیہ الصلوۃ والسلامس کوٚرُکھ سوال، آغا، کورِ منٛز چھُنا مجلس منٛز؟ مےٚ کوٚر عرض، بہٕ ونہٕ زٕ مصرٕ، زٕ جملہٕ ونہٕ۔ مےٚ دیٖزیو معٲفی۔ آغا، تُہۍ کیٛاہ چھِو ونان، ییٚلہِ 40 ؤرِش مستورات مَرِ، 40 پٮ۪ٹھٕ ہیوٚر کُن، ہیوٚر کُن، یاد گژھِ کرٕنۍ حضرت زہرا۔ یاد گژھِ کرٕنۍ فاطمہ زہرا۔ کۭتیٛاہ 18 وُہٕرۍ جوان، مےٚ چھُ یِمن سۭتۍ از کلام۔ بہٕ کرٕ 18 وُہٕرۍ جوانن سۭتۍ کلام۔ امام چھُس فرماوان، بہٕ ونے۔ دوٚپنَس، بٔچ زٮ۪تھ سٲنۍ ٲس 18 ؤرِش، ییٚلہِ ییٚمہِ دُنیا درٛایہِ۔ مگر ییٚلہِ باب سٕنٛدِ مرنہٕ پتہٕ حضرت زہرا 90 دۄہن زِندٕ ٲس، 40 دۄہ چھِ تِم، یِم حضرت زہرا 40 قیامس گٔیہِ۔ وَن نہٕ، حضرت زہراہس کِتھ پٲٹھۍ زولُکھ دروازٕ، وَن نہٕ۔ اما اتھ دروازس تل کیٛاہ ٲس کران حضرت زہرا، یہِ وَن۔ اتھ دروازس تل لٔج فاطمہ زہرا سلام اللہ علیہا۔ اتھ دروازس لٲیِکھ لتھ، اتھ تل لٔج فاطمہ زہرا۔ تواریخ گواہ دپان، امہِ دروازٕ پٮ۪ٹھ تٔرۍ 40 ظٲلِم مولاہس راض کرٕنۍ۔ حضرت زہراہس گوٚو یہِ پہلوِ مبارک جدا۔ ییٚلہِ وۄنۍ ٲخری 40 دۄہ ٲسۍ نا حضرت زہراہس، حضرت زہراہن أنۍ ناد دِتھ اُمہِ ایمن، دوٚپنس، اے اُمہِ ایمن، ییٚلہِ یور آسکھ یِوان، یہِ نہٕ جناب زینب انہن سۭتۍ، یہِ نہٕ امام حسین انہن سۭتۍ۔ اکھ بٲے کیازِ؟ دوٚپنس، وٕچھ سا نہٕ بہٕ لرِ ہٮ۪کان پھیٖرِتھ کِہیٖنۍ۔ ییٚلہِ حضرت زہراہس احتضار نزدیٖک ووت، سۄ ٲس ودان پانو۔ چٲنۍ مرگن جلا کٔر سۄے کوٗر لو۔ اے پتہٕ مالیو، کورِ مالیو، نسا تِمن کورٮ۪ن کیٛاہ زندگی بکار مالنیو۔ یِمن مالنیُک سایہِ روزِ میانہِ پان۔ أکِس أکِس کورِ مٲلِس، أکِس أکِس کورِ مٲلِس، یُس آمُت حضرت زہراہس ودنہِ، تھپھ دِنہٕ وٲلۍ ورٲے ونہِ، ادٕ اوس ڈاین رٮ۪تن حضرت زہراہس، ڈاین رٮ۪تن دود للوان، کٲنٛسہِ باوان ٲس نہٕ کٲنٛسہِ۔ مےٚ چھِ اُمید، مےٚ چھِ اُمید، یُس یُس کورِ مول، یُس یُس ذٲکِر مجلس منٛز حضرت زہرا سٕنٛدِ ناوٕ تُلہِ نرِ، کیازِ اوس نہٕ کٲنٛسہِ ونان، ؤنِو شُرٮ۪ن ہٕنٛزِ مایہِ، شُرٮ۪ن ہُنٛد۔ آ خدایو، یا پتہٕ مالیا تُلن نرِ شُرٮ۪ن ہٕنٛز۔ آ خدایو، بیٚہوٕ، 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 اوٚن مازو۔ بیٚہوٕ، دوٚیِم، ترٛیٚیِم، ترٛیٚیِم، پتھر بِہِو، پتھر بِہِو، پتھر بِہِو۔ بس مےٚ کوٚر نا عرض، زٕ جملہٕ چھِم وَنٕنۍ۔ بِہِو پتھر، بِہِو پتھر، حضرت زہرا کٔرنو یہِ وَدُن قبوٗل۔ بس یہِ اکھ جملہٕ وَنہٕ، بس یہِ اکھ جملہٕ وَنہٕ۔ اما حضرت زہرا کٔرنو یہِ وَدُن قبوٗل۔ وُنہِ اوس ذٲکِر وَنان، اللہ اکبر، حضرت زہرا کٔرنو یہِ وَدُن قبوٗل۔ بِہِو پتھر، اوٚن مازو، اکھ جملہٕ دِیِو وَننہٕ۔ اللہ اکبر، اللہ اکبر، مونا حسن علی۔ بِہِو پتھر، علی اکبر کٔرنو یہِ وَدُن قبوٗل۔ مےٚ دِیٖزِ یہِ اکھ جملہٕ وَننہٕ۔ بس، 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 بس۔ شُرٮ۪ن ہٕنٛز ماے ٲس نہٕ کٲنٛسہِ وَنان حضرت زہرا۔ شُرٮ۪ن ہٕنٛدِ ماے ٲس نہٕ وَنان کٲنٛسہِ۔ مُلا حسن علی، یہِ اوس سُہ شخص، دَپان قبل از محرم، اربعین برونٛہہ اوس یہِ علم رُوان۔ مےٚ چھُنا وَنُن، مےٚ کوٚر نا عرض زٕ جملہٕ۔ اوس علم رُوان، پتہٕ اوس یِمن زوارن ونان، اگر تۄہہِ زیارتس چھُو گژھُن، بہٕ ہاوو وتھ۔